یُس زَن لیٹسٹ آرڈر درٛاو مسجدن ہٕنٛدِ خٲطرٕ، یہِ چھُ بیٚیہِ اکھ مداخلت ہمارے مذہب کے اندر، یہِ چھُ اکھ بٔڑ بار مداخلت۔ اگر یِمن کرُن چھُ، یہ بات میں اردو میں بولوں گی کیونکہ ان کے لیے میں سنانا چاہتی ہوں۔ اگر ان کو کرنا ہے تو شروعات کریں نا دوسرے مذہبوں کے سے۔ وہ پتہ لگائیں کون سے مندر میں کون سا پجاری ہے اور کس کس مندر میں شودر جا سکتے ہیں، برہمن جا سکتے ہیں، اور کس مندر میں اندر داخل ہونے کے لیے کون کتنا پیسہ دیتا ہے، کیونکہ ہماری مسجدوں میں تو ایسا کوئی نہیں ہے۔ آلریڈی چھُ جموں کشمیرس منٛز کتہِ کۭژاہ مسجد چھِ، کٔمِس نِش کیٛاہ زٔمیٖن چھُ، سورُے ریکارڈ ییٚتہِ پُلیٖسَس نِش۔ مگر وۄنۍ یہِ وَنُن مولوی اِمام، تٔمۍ سُنٛد فوٹو، تٔمۍ سُنٛد آدھار کارڈ، پروفایلنگ کَرٕنۍ ییٖژ زیادٕ، یہِ چھِ کوٗشِش چلان وٕنکیٚنَس کہِ یہِ جموں کشمیرس منٛز یِم مُسلمان چھِ، یِم ہسا گژھن یِنۍ مذہب نِش دوٗر کرنہٕ، یِم گژھن یِنۍ کھوژناونہٕ۔ آلریڈی یِم زن مسجد کمیٹی چھِ، تِمن منٛز چھُ دہشت، مولوین منٛز چھُ دہشت، اِمامن منٛز چھُ دہشت۔ یہِ چھُ یِتھ کٔنۍ آمُت یہِ پروفایل، یہ جو پرفارما بنایا گیا ہے، یُس زن یہِ پرفارما بنومُت چھُ ییٖتٮ۪ن پیجن ہُنٛد، اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ پیج چھِ یہِ۔ جیسے مولوی گوٚو نہٕ یہِ کینٛہہ، مسجد کمیٹی چھَنہٕ یہِ کینٛہہ، ٹیٖچر چھِنہٕ یِم کینٛہہ، مدرسٕکۍ اِمام چھِنہٕ کینٛہہ، یِم چھِ OGW۔ جیسے یِم چھِ اوور گراوُنٛڈ ؤرکر۔ یِتھ کٔنۍ اوور گراوُنٛڈ ؤرکرس یِوان چھِ ہیراسمنٹ کرنہٕ، تٔمِس چھُ یِوان وننہٕ تھانس منٛز ژٕ وَن سٲرٕے پنٕنۍ ڈِٹیل، پنُن ناو، پنُن فوٹو، چون موبایل نمبر کیٛاہ چھُ، بینک اکاؤنٹ کیٛاہ چھُ، ژےٚ کپٲرۍ چھِ پونٛسہٕ چھِ یِوان۔ مسجد چھُ یِوان بناونہٕ، اس کو کرائم سین بنایا جا رہا ہے۔ جیسے مسجد نہیں ہے، کوئی کرائم کرنے کا سین ہے، جہاں آپ مولوی کو، امام کو کہتے ہیں کہ ایک تو اپنی ڈیٹیل بتاؤ، بیٚیہِ وَن بینک اکاؤنٹ، بیٚیہِ وَن ژےٚ کَتہِ چھُ یِوان یہِ پونٛسہٕ۔ کیا مندروں کے ساتھ آپ ایسا کر رہے ہیں؟ کیا گرودواروں کے ساتھ آپ ایسا کریں گے؟ کیا آپ چرچز کے ساتھ ایسا کریں گے؟ یہ تو ملک میں کہیں نہیں ہے جو یہاں ہو رہا ہے۔ مگر مجھے یہ خدشہ ہے جو انہوں نے جموں کشمیر میں مسجدوں کے ساتھ شروع کیا ہے، یہ کرن وۄنۍ یِم سٲرسٕے سارے ملک میں ہوگا۔ پہلے انہوں نے یہِ زن وقف پراپرٹی ٲس، پہلے تتھ پٮ۪ٹھ ترٛووُکھ اتھٕ، تمہِ نِش کٔرِکھ مُسلمان بے دخل۔ وۄنۍ یۄس نہٕ وقفٕچ پراپرٹی چھےٚ تہِ نہٕ کِہیٖنۍ، یۄس حظ مسجد چھِ یِوان بناونہٕ، مسجد بیٚیہِ چھِ ونان مسلک ؤنِو سا کیٛاہ چھُ، شیعہ چھُوا، سُنی چھُوا، بریلوی چھُوا، مطلب یِمن کیٛاہ چھُ سٲنِس مسلکس سۭتۍ؟ ہماری شیعہ مسجد ہو، سنی مسجد ہو، بریلوی ہو یا کوئی دوسری ہو، اجازت چھُ سارنٕے اندر اژنس۔ It is open for all. It is not like کہ دلت یہاں نہیں آ سکتا ہے، پانی پیو تو بچے کو اس کے پٹائی کرو، برہمن ہی صرف جا سکتا ہے، عورتیں یہاں مسجد میں نہیں، یہ اس مندر میں نہیں جا سکتی۔ مسلمانوں کے مندر مسجدوں میں یہ نہیں ہوتا ہے۔ اگر آپ کو پروفائلنگ کرنی ہے تو پہلے مندروں کی پروفائلنگ سے شروع کرو، جہاں دلتوں کو گھسا نہیں دیا جاتا ہے، وہاں کا حساب لگاؤ کہ وہاں پیسہ کہاں کہاں سے آتا ہے، کیونکہ وہاں پر درشن کے لیے لوگوں کو رشوت دینی پڑتی ہے۔ ہماری مسجدوں میں ایسا نہیں ہوتا ہے۔ یہ کیا تماش؟ مطلب، ملٲزم کڑٕنۍ تِم تہِ یِمے، نوکری منٛز کرٕنۍ برخاست تِم تہِ یِمے، مسجد کرٕنۍ ٹریٖٹ زن چھِ کرائم، زن چھُ خۄدا دِیِن نجات خبر کُس گۄناہ کوٚرمُت۔ یِم مسجد کمیٹی چھِ، یِم امام چھِ، یِم مولوی چھِ، یِم اتھ سۭتۍ منسلک چھِ، تِہنٛز پروفایلنگ کرٕنۍ یِتھ کٔنۍ کہِ جیسے زن چھِ تِم آسان کینٛہہ، خۄدا دِیِن نجات خبر کُس OGW یُس زن ٹیررسٹن سۭتۍ رٔلِتھ چھُ۔ مگر بدقسمتی یہِ کہِ سرکار چھِ خاموش، سرکار چھِنہٕ اتھ پٮ۪ٹھ کانٛہہ کتھ کران۔ تِمن چھُ عادت گوٚمُت کہِ ییٚتنَس تِمن ناکٲمی گژھِ، تتنَس چھِ ونان، "یہِ کوٚر PDP یَن، یہِ کوٚر مفتی صٲبن۔" ان کے پاس کوئی سوال کا جواب ہی نہیں ہے۔ میڈم، کل پانچ ایمپلائیز کو ٹرمینیٹ میں وہی تو کہہ رہی ہوں، تِمن کیٛاہ قصوٗر چھُ؟ کوئی عدالت نہیں، کوئی وکالت نہیں، سیدھے فیصلہ، سیوٚدُے فٲصلہٕ بوزناوان۔ تِہنٛدٮ۪ن گرِکٮ۪ن، تِہنٛدٮ۪ن بچن ہُنٛد کیٛاہ قصوٗر چھُ؟ أکِس چھُ 26 جنوری یِنہٕ وول، وٕنکی پٮ۪ٹھے اَسہِ لٔجمٕژ ریس، یِم زَن ریلیٖز مِلِٹنٹ چھِ، یِم زَن سرنڈرڈ مِلِٹنٹ چھِ، تِمن چھُ بِچارٮ۪ن پٮ۪وان تھانس منٛز گژھُن، پتہٕ گژھِ تحصیلدار تِمن دیُن مُچرکھ لیٖکھِتھ، ادٕ چھِکھ ترٛاوان، بیٚیہِ کرنکھ 26 جنؤریَس پٮ۪ٹھ بیٚیہِ بنٛد، 15 اگست پٮ۪ٹھ بیٚیہِ بنٛد۔ اگر کٲنٛسہِ یور آسہِ یُن، تٔمِس چھُ لگان بِچارٮ۪ن بیٚیہِ بنٛد۔ یہِ کُس طریٖقہٕ کار چھُ؟ لیکن میڈم، اس میں دو ایمپلائیز ایسے ہیں جن پر یہ آروپ ہے کہ انہوں نے ایک MLA کے ساتھ مل کر ایک کمانڈر کو جو ہے واہگہ بارڈر کے تھرو پاکستان بھیجا تھا، اس پر آپ کیا کہیں گے؟ الزام۔ جی، الزام ہے۔ الزام۔ ژےٚ لگی الزام، ژےٚ لگی الزام وۄنۍ کہِ ژٕ چھُے چرس چندس منٛز۔ یوٚتام نہٕ چرس چندٕ منٛز رٹنَے، توٚتام چھا سُہ الزامٕے؟ الزام لگاوُن مطلب گوٚو کہ سُہ گوٚو کرمنل تیار، وہ ملزم تیار ہو گیا۔ یہاں آپ میں سے، مجھ میں سے کسی، أسۍ ہٮ۪کن کٲنٛسہِ تہِ کانٛہہ الزام لگٲیِتھ، مگر یوٚتام نہٕ الزام پرٛوٗ گژھِ، یِمن الزام پرٛوٗ چھُ گژھان کنٹری منٛز، یِم ریپسٹ چھِ، مٔرڈرر چھِ، تِم کیٛازِ چھِ یَلہٕ؟ الزام کِس ناوس پٮ۪ٹھ چھِ یِوان ییٚتہِ لوٗکھ بنٛد کرنہٕ، ٹرمنیٹ کرنہٕ۔ کُنہِ عدالتن منٛز گوٚوا سُہ پرٛوٗ؟ کُنہِ انویسٹِگیشنس منٛز گوٚوا سُہ پرٛوٗ؟ تِمن میلیوا موقعہٕ پنُن کیس پرٛوٗ کرنہٕ خٲطرٕ کہِ أسۍ چھِ اِنوسنٹ؟ یہِ کیٛاہ طریٖقہٕ کار چھُ؟ یہِ کۭژاہ نفرت ہے چھِ مُسلمانن سۭتۍ، تہٕ کۭژاہ نفرت۔ آپ کے یُس زن NSA چھُ یوٗت بٔڑِس عہدس پٮ۪ٹھ، سُہ چھُ دپان اَسہِ ہسا چھُ بدلہٕ ہیوٚن۔ یہِ اَسہِ سۭتۍ ہسٹری منٛز گوٚو۔ گٔژھِو ہیٚیِو انگریزن ہیٚیِو بدلہٕ، 200 سال پہلے تہِ ٲسۍ تِم، تِمو لوٗٹ سورُے ہندوستان، نیوٗکھ لنڈن، نیوٗکھ سورُے، نیوٗکھ خزانہٕ نِیَکھ۔ مگر نہ، یِم ہسا مُغل ٲسۍ، تِمو چھُ کیٛاہ تام کوٚرمُت۔ اَسہِ کیٛاہ مُغلن سۭتۍ؟ اگر مُغلن سۭتۍ وٕنکیٚس تہِ کانٛہہ رشتہٕ دٲری ٲسمٕژ چھِ پٔتمہِ وقتٕکۍ، سۄ چھِ ٲسمٕژ یِمن، یِم زن مہراج چھِ ٲسمٕتۍ، یِم نان مُسلِم مہراج چھِ ٲسمٕتۍ۔ یہ سب، یہ جو سارا، یہ جو چھُ یہِ مسجدن ہُنٛد مُلٲزِم کڑٕنۍ، یہِ چھُ صرف مُسلِم مُخٲلِف اکھ ٹرینڈ، سُے یِوان کرنہٕ۔ تہٕ مےٚ چھُ باسان کہِ یِم چھِ کران دۄہ کھۄتہٕ دۄہ زیادٕ زیادتی ییٚتہِ کٮ۪ن لُکن سۭتۍ، ییٚتہِ کٮ۪ن مُسلمانن سۭتۍ، ییٚتہِ کٮ۪ن مولوِیَن سۭتۍ۔ یِم چھِ زی عزت لُکھ چھِ آسان مسجدن سۭتۍ، چھِنہ آسان؟ ییٚتہِ کانٛہہ زی عزت اِنسان آسہِ، سُہ چھُ پَنُن پان مسجد سۭتۍ مُنسلِک کران۔ مگر وۄنۍ بنٲوِو تُہۍ تِم زی عزت اِنسان شک کِس دٲیرَس منٛز۔ تِم بنٲوِو تُہۍ اَکہِ حساب OGW، photo دِیِو، آدھار کارڈ دِیِو، بینک اکاؤنٹ دِیِو، ٹیلیفون نمبر دِیِو۔ تۄہہِ ما چھُو زانٛہہ کُنہِ ساتہٕ کانٛہہ کیس گوٚمُت، سُہ کَتھ تھانَس منٛز اوس؟ تھانَس منٛز دِیِو ڈِٹیل۔ یہِ کیٛاہ طریٖقہٕ کار چھُ؟ کۭژاہ بے عزتی کَرن یِم کٲشرٮ۪ن مُسلمانَن ہٕنٛز؟ تہٕ سٲنۍ سرکار کۭتِس کالَس روزِ خاموش؟ کۭتِس کالَس روزِ سُہ مُفتی صٲبُن تہٕ PDP یُک یہِ راگ وَنان؟ یِتھ کٔنۍ BJP چھُ جواہر لال نہروٗ تہٕ کانگریسُک راگ وَنان، ییٚلہِ تِمَن غلطی گژھان، تی چھُ ہیوٚچھمُت عمر صٲبَن۔ یہِ چھُنہٕ، ییٚلہِ زَن مُشکِلات چھِ، یہِ گوٚژھ آسُن اَمہِ راتہٕ پٮ۪ٹھ تُجمٕژ یہِ کَتھ، یہِ کیٛاہ چھُو تُہۍ کَران؟ مانا پولیس اس کے ہاتھ میں نہیں ہے، مگر زبان تہِ چھےٚ تٔمِس پننِس، یہِ کِتھ کٔنۍ کران چھِ؟ ییٚتہِ کٮ۪ن مولوِیَن، زی عزت دار اِنسانَن، مسجد کمیٹیَن چھِ وٕنکیٚنَس یِم دَپان، ہے، تُہۍ چھِو OGW۔ میم، CM نے یہ بھی بولا ہے کہ جو انڈس واٹر ٹریٹی ہے، اچھا ہوا کہ وہ سسپینڈ ہوا، اس سے کشمیر جو ہے اور اس کے لوگوں کو بہت ہی زیادہ نقصان ہوا تھا، تو آپ اس کے بارے میں کیا؟ دیکھیے، سب سے پہلی بات تو یہ ہے کہ پانی کو ہتھیار بنانا انسانیت کے خلاف ہے۔ یہ پاکستان یا کسی اور ملک کی، اگر کسی ملک کے ساتھ بھی ہمارا پانی چلا جاتا، اس کو بند کیا جائے گا، میں سمجھتی ہوں یہ انسانیت کے خلاف ہے۔ اگر اس کے باوجود بھی عمر صاحب وہی لائن ٹو کرنا چاہتے ہیں جو BJP کی ہے کہ پاکستان کے لوگ کو ترسانا ہے پانی کے لیے، اور عمر صاحب کہتے ہیں میں اس کے خلاف تھا، خلاف ہوں گے، مگر میں عمر صاحب سے پوچھنا چاہتی ہوں، جو آج تک ہمارے پاور پروجیکٹ بنے، جن کو 96، 97 میں فاروق صاحب نے آٹھ ہمارے پاور پروجیکٹ NHPC کو دے دیے، جس کی وجہ سے ہمیں بہت بڑا نقصان ہوا۔ کیا عمر صاحب یہ گارنٹی دیتے ہیں کہ جو ہمیں انڈس واٹر ٹریٹی کی وجہ سے جو ہمارے پاور پروجیکٹ بن کے فاروق صاحب نے NHPC کو مونگ پھلی کے دام دیے، کیا گورنمنٹ آف انڈیا اور عمر صاحب یہ جموں کشمیر کے لوگوں کو یقین دلانا چاہتے ہیں کہ وہ اس ٹریٹی کو انسانیت کے خلاف جا کے سسپینڈ کر کے جموں کشمیر کے لوگوں کو معاوضہ دیں گے؟ Will they compensate us for the losses that we have suffered all these years because our ex-chief minister Farooq صاحب was so generous کہ انہوں نے سارے پاور پروجیکٹ اٹھا کے مونگ پھلی کے دام NHPC کو دے دیے؟ کیا وہ اس کو کمپنسیٹ کریں گے؟ میرا یہ کہنا ہے۔ محبت جی، میں آپ سے جاننا چاہوں گا، 2019 کے بعد، ایک منٹ، 2019 کے بعد اس طریقے کے سخت اقدامات مرکز نے بھی اٹھائے اور یہاں کی LG administration نے بھی۔ ابھی چونکہ ایک الیکٹڈ گورنمنٹ ہے، جیسے آپ بار بار ان پہ تنقید کریں، آپ سے جاننا چاہیں گے PDP as well as other opposition political parties including National Conference، ان کا، سیاسی جماعتوں کا کردار آپ کیا سمجھتے ہیں؟ جیسے کہ آپ کہہ رہے ہیں کہ ایک اینٹی پبلک یا اینٹی پیپل پالیسیز ہے گورنمنٹ کی۔ یہ آپ کو گورنمنٹ سے سوال پوچھنا چاہیے، ہم تو ہر وقت بات کرتے ہیں۔ یہ سوال پزِ ژےٚ سرکارس پرٛژھُن۔ یہِ ماتا ویشنو دیوی میڈیکل کالج، عمر صٲبن کوٚر کالے اعلان، یہِ ہسا گژھِ بنٛد گژھُن۔ آز یہِ گژھو مسجدن سۭتۍ گوٚو یہِ، عمر صٲب چھُنہٕ کتھ کران کینٛہہ۔ پانٛژھ مُلٲزِم آیہِ ییٖتِس کالس بیٚیہِ راتھ سسپینڈ کرنہٕ، یِم ڈسمس کرنہٕ، یِم چھِنہٕ کتھٕے کران۔ صرف اگر کانٛہہ کتھ چھِ کران، سۄ چھِ کران PDP یس تہٕ مفتی صٲبس خلاف۔ جیسے جواہر لال نہرو کی طرح، جیسے ان کو کرتے ہیں، زن چھُ مفتی صٲبٕے سٲرسٕے۔ مفتی صٲبن ترٲو وتھ یِمن، یِمو 50 ؤریو یتھ راولپنڈی آو، راولپنڈی جاوس پٮ۪ٹھ لُکن ووٹ ہیٚتۍ۔ مفتی صٲبن کوٚر ییٚتہِ ماحول ٹھیٖک، مفتی صٲبن کرنٲو ییٚتہِ مسلہٕ کشمیٖر گۄڈٕنِکہِ لٹہِ حل۔ یِمو کیٛاہ کوٚر؟ 50 MLA چھِ، ترٛےٚ راجیہ سبھا ممبر چھِ، ترٛےٚ لوک سبھا ممبر چھِ لداخُک ہٮ۪تھ۔ یہِ کیٛاہ چھُ کران؟ صرف PDP، PDP۔ Mehboob جی، جموں میں BJP کے پانچ MLAs۔